السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت تہٕ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقاز کشمیٖری کِچنَس منٛز بناوو أسۍ آز ہاکھ۔ ہاکھ رَننہٕ باپتھ ٲس اَسہِ واریاہو ویٖورو فرمٲیش دِژمٕژ۔ ہاکھ چھِ یِوان واریاہو طریٖقو رَننہٕ۔ یُس ہاکھ آز بہٕ رَنہٕ، تَتھ چھِ وَنان بَٹہٕ ہاکھ۔ اِنشاء اللہ الرحمن آیِندٕ ہاوٕ بہٕ تۄہہِ باقی ہاکھ تہِ۔ آز بَناوو أسۍ بَٹہٕ ہاکھ۔ بَٹہٕ ہاکھ بَناونہٕ باپتھ چھَس بہٕ فی الحال ہاکھ ژاران۔ پَتہٕ وٕچھتو تُہۍ بہٕ کِتھ کٔنۍ رَنہٕ یہِ بَٹہٕ ہاکھ۔ سانہِ کٔشیٖرِ ہِنٛز پٔنٛڈِت برادٔری ٲس بَٹہٕ ہاکھ رَنان تہٕ مُسلمان ٲسۍ رَنان ژھٹہٕ ہاکھ برٛونٛہہ کالہِ تہِ، آز تہِ چھِ رَنان۔ بَٹہٕ ہاکَس تہٕ ژھٹہٕ ہاکَس منٛز کیٛاہ فرق چھِ، تہِ لَگہِ تۄہہِ آز پَتہ۔ اِنشاء اللہ آیِندٕ ہاوٕ بہٕ تۄہہِ کہِ ژھٹہٕ ہاکھ تہِ کِتھ کٔنۍ چھَس بہٕ بَناوان۔ آز چھِ مےٚ شوقہٕ سان تُہنٛدِ باپتھ بَٹہٕ ہاکھ بَناوُن۔ ہاکَس چھَس بہٕ پوٗرٕ پٲٹھۍ یہِ دٔنۍ کَڑان نٮ۪بَر، چھَسَن بہٕ چھِلان۔ آز کل چھِ ہاکَس مٔہرۍ آسان، اَمہِ موٗجوٗب چھِ پٮ۪وان بَڑٕ دھیان سان ژارُن ہاکھ۔ ہاکھ چھُ مےٚ ییٚمہِ دَنہِ پٮ۪ٹھ یِتھ کٔنۍ چھِلُن، دٔنۍ گژھِ نیرٕنۍ سٲرٕے نٮ۪بَر۔ ہاکَن مۄکلٲو مےٚ ژٲرِتھ، وۄنۍ کَڑٕ بہٕ یَتھ چھَکھ ہن تہٕ بہٕ رَنہٕ آزٕ بَٹہٕ ہاکھ تُہٕنٛزِ فرمٲیشہِ پٮ۪ٹھ۔ وۄنۍ ترٛاوٕ بہٕ یہِ آبہٕ ژوٚٹ بسم اللہ کٔرِتھ یَتھ ہاکَس۔ یَتھ کَڑٕ بہٕ چھَکھ ہن۔ یہِ آبہٕ ہن پھیانہٕ بہٕ یَتھ تہٕ یَتھ کَڑٕ بہٕ بیٛاکھ چھۄکھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ بیٛاکھ آبہٕ ژوٚٹ تہٕ کَڑٕ بہٕ یَتھ بیٛاکھ چھۄکھ ہن۔ وۄنۍ ترٛاوٕ بہٕ یہِ ہاکھ ہن یَتھ ٹوٗکرِ منٛز۔ ییٖتِس کالَس پَشپہِ یہِ، ییٖتِس کالَس بہٕ وۄنۍ اوٚکژٲرِس ۂر سٲنٛدراوٕ۔ اوٚکژٲرِس لوگ مےٚ کاٹھ تھوٚپ، وۄنۍ سٲنٛدراوٕ بہٕ ۂر۔ بسم اللہ الرحمن الرحیم۔ یہِ لیٚج لاگَن بہٕ گَگَس۔ بسم اللہ الرحمن الرحیم۔ لیٚج گژھِ خۄشِک، اَتھ ترٛاوٕ بہٕ تیٖل۔ لیٚج آیہِ، یعنی کہِ لیٚج گٔے خۄشِک، وۄنۍ ترٛاوٕ بہٕ یَتھ تیٖل۔ بسم اللہ الرحمن الرحیم۔ تیٖل چھُ یَتھ ترٛاوُن زیادَے پَہَن، بَٹہٕ ہاکَس چھُ تیٖلٕے آسان، مصالہٕ وصالہٕ چھِنہٕ یَتھ ترٛاوٕنۍ باقی کینٛہہ، یِم أسۍ ہاکَس ترٛاوان چھِ۔ البتہ مرژٕوانٛگن تہٕ نوٗن چھُ یَتھ ترٛاوُن۔ تیٖل آو، تیٖلَس درٛایہِ کرٛٮ۪ٹھ۔ وۄنۍ چھِ خاص کَتھ یہِ کہِ سٲنۍ پٔنٛڈِت برادٔری چھِ اَتھ تیٖلَس پٮ۪ٹھ پَتہٕ ینٛگہٕ ترٛاوان۔ چوٗنٛکہِ أسۍ چھِنہٕ ینٛگہٕ کھٮ۪وان کِہیٖنۍ، ینٛگہٕ چھُ اَکھ مصالہٕ یَتھ ہینٛگ چھِ وَنان، سُے چھِ تِم تیٖلَس پٮ۪ٹھ ترٛاوان۔ تَمہِ بدلہٕ ترٛاوٕ بہٕ رُہنہٕ پھٔلۍ زٕ ترٛےٚ، تِکیٛازِ مےٚ چھِنہٕ ینٛگہٕ وٕنکٮ۪ن ایویلیبٕل کینٛہہ، بہٕ ترٛاوٕ ہا نَتہٕ اَتھ ینٛگَے وٕنکٮ۪ن۔ یَتھ تیٖلَس پٮ۪ٹھ چھُ مےٚ وۄنۍ ترٛاوُن آب، رُہَن ترٛاونہٕ پَتہٕ۔ بسم اللہ۔ مےٚ ترٛٲے آبَس 11 چونٛچہِ تیٖلَس پٮ۪ٹھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز نُنہٕ چمچہٕ اکھ۔ نوٗن چھُ پننہِ مِزاز مُطٲبِق ترٛاوُن، تہٕ بیٚیہِ یوٗتاہ مقدار آسہِ ہاکُک، تَمے مُطٲبِق ترٛاوو أسۍ نوٗن۔ اَمہِ مٔزیٖد ترٛاوٕ بہٕ یِمہٕ وۄزٕلۍ مرژٕوانٛگن زٕ ترٛےٚ، یہِ چھِ مےٚ تھٲومٕتۍ زٕ حِصہٕ کٔرِتھ، یِم ترٛاوٕ بہٕ یَتھ آبَس منٛز۔ وۄزلہِ مرژٕوانٛگنہٕ علاوٕ چھِ سبٕز مرژٕوانٛگُن تہِ ہٮ۪کان یَتھ ترٛٲوِتھ۔ یِم سبٕز مرژٕوانٛگن زٕ ترٛاوٕ بہٕ یَتھ نٮ۪صٕف نٮ۪صٕف کٔرِتھ۔ وۄنۍ دِمہٕ بہٕ یَتھ پاکھ، یَتھ تھاوٕ بہٕ ٹھانٛڈ ہن، اَتھ گژھِ کھسٕنۍ گرٛکھ۔ ییٖتِس کالَس اَتھ گرٛکھ کھسہِ، تیٖتِس کالَس تھاوٕ بہٕ یَتھ ٹھانٛڈ۔ لیٚجہِ کھٔژ گرٛکھ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ ہاکھ بسم اللہ کٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ ہاکھ کَتہِ اوٚن مےٚ؟ سُہ آسیو تۄہہِ پٔتمِس ویٖڈیوَس منٛز وٕچھمُت۔ یہِ چھُ پننہِ آنٛگن وارِ ہُنٛد ہاکھ۔ یہِ ترٛٲو مےٚ یَتھ آبَس گرٛٮ۪کہِ پٮ۪ٹھ، یُس مےٚ رَس اوس لوگمُت۔ وۄنۍ کیٛاہ چھِ یَتھ منٛز خاص کَتھ؟ یَتھ چھُنہٕ ڈَکنہٕ دیُن کینٛہہ، یَتھ چھُ ڈَکنہٕ وَرٲے پاکھ دیُن۔ یَتھ چھِ پاکھ دیُن تیٖتِس کالَس، ییٖتِس کالَس یہِ سیٚنہِ۔ ہاکَس تھٲو مےٚ ریٚہہ تیز، یَتھ دِژ مےٚ پاکہٕ ہن۔ تُہۍ وٕچھِو، ہاکھ کیُتھ سبزا سبز گوٚو۔ وۄنۍ وٕچھٕ بہٕ یَتھ نوٗن۔ یَتھ چھُ نوٗن گوٚمُت برابر۔ یہِ چھُ سیٚنیومُت تہِ اَصٕل۔ بَٹہٕ ہاکھ گوٚو تیار۔ تۄہہِ وٕچھِو، یَتھ ٲس ہِنٛج، یعنی کہِ ینٛگہٕ ترٛاوٕنۍ تیٖلَس پٮ۪ٹھ۔ مےٚ ٲس نہٕ ینٛگہٕ ایویلیبٕل کِہیٖنۍ، مےٚ ترٛوو اَتھ رُہنہٕ پھٔلۍ زٕ ترٛےٚ۔ بیٚیہِ ٲسۍ اَتھ صرف ترٛاوٕنۍ مرژٕوانٛگن، ثوبوٗت مرژٕوانٛگن، وۄزٕلۍ تہِ ترٛٲے مےٚ اَتھ زٕ ترٛےٚ، بیٚیہِ ترٛٲے مےٚ سبٕز مرژٕوانٛگن اکھ زٕ ژٔٹِتھ۔ بیٚیہِ اوس نہٕ اَمہِ مٔزیٖد اَتھ کٕہٕنۍ مسالہٕ ترٛاوُن۔ أسۍ چھِ وَنان بَٹہٕ ہاکھ۔ باقی یِم ہاکچہِ ویرایٹی چھِ، تِم تہِ ہاوو تۄہہِ أسۍ آیندَس اِنشاء اللہ رحمان۔ تُہۍ وٕچھِو ہاکھ کیٛاہ گوٚو سبزا سبز۔ بَٹہٕ ہاکَس منٛز چھِ خاص کَتھ یِہوٚے، یہِ گژھِ سبٕز گژھُن، یہِ گژھِ نہٕ زرٕد گژھُن کینٛہہ۔ تیٖل ہن چھِ یَتھ پٮ۪وان زیادَے پَہمَتھ ترٛاوٕنۍ، باقٕے چھِنہٕ یَتھ مسالہٕ پٮ۪وان ترٛاوٕنۍ کینٛہہ۔ یہِ چھُ رٮ۪وٲیتی بَٹہٕ ہاکھ۔ بَٹہٕ ہاکھ گوٚو تیار۔ گَگہٕ پٮ۪ٹھ والہٕ بہٕ وۄنۍ لیٚج بۄن تہٕ یہِ پھِرٕ بہٕ وۄنۍ بانَس منٛز۔ وۄنۍ ترٛاوٕ بہٕ یہِ ہاکہٕ ہن یَتھ کَتریوٗ بانَس منٛز۔ یَتھ دیُت مےٚ تقریٖباً 2 گٲنٛٹَس پاکھ۔ بیٚیہِ اوس ہاکھ لو لو تہِ۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹرٛاے بَٹہٕ ہاکھ رَننٕچ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍزیو چینل سبسکرایب۔ یِنہٕ وٲلِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ أسۍ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام کٔرِمو تُہۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ حافظ۔